دل نے یہ کہا ہے دل سے۔ لا لا لا۔ محبت ہو گئی ہے تم سے۔ میری جان میرے گھر کا، میرا انتظار کرنا، میرا مت آزار کرنا۔ لا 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 رے لا رے لا لا۔ لا رے لا رے لا رے لا لا۔ لا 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 لا۔ تو زن چھُکھ باورٕ گوٚمُت، یہِ کیٛاہ چھُکھ کران باورٕگی؟ کیٛازِ کٔرٕکھ باورٕ پروردگارن؟ مےٚ بہٕ چھُس، وۄنۍ گژھِ مےٚ پاور ونٛدس۔ بہٕ چھُس تھاوان پنٕنۍ ہن چتھٕے۔ اوا، ژٕ چےٚ پنٕنۍ ہن، اورٕ وٕچھ ہا لُکہٕ ہٕنٛدٮ۪ن مٔہنِیَن کُن، تِمو تھایہِ ژِنہِ أنِتھ، کانٛگرِ أنِتھ، ژٕ چھُکھ بِہِتھ أنٛدرٕ کَنہِ ہُنیُٹ کٔرِتھ۔ یِہوٚے زہر باد چھُ، ییٚلہِ تَمہِ دۄہ پَتہٕ چٲنِس مٲلِس وٕچھُم، یہِ چھے آسان لُکہٕ ہٕنٛدٮ۪ن مٔہنِیَن وٕچھان، تہٕ تَمہِ دۄہ ووٚنُن، نہ، نہ، آز کیٛاہ چھِ وَنان لُکہٕ ہٕنٛدٮ۪ن مٔہنِیَن کُن وٕچھ۔ مٔہنی ترٛکھ پیٚیو، مےٚ ہا وٕچھ یِم ہمساین ژِنہِ، ژٕ اَنٮ۪کھ نا، ییٚتہِ کیٛاہ ہا تَپٮ۪کھ وَنٛدَس؟ ہمساے چھِ باورٕ، ژٕ چھَکھا؟ بہٕ تَپٕے نہٕ، مےٚ پَنٕنۍ کانٛگٕر، بہٕ اَنہٕ ژِنہِ ٹھیلہٕ پانَس کیُتھ تَپہٕ۔ وۄنۍ زہر باد چھُ، یِمَن زنٛگَن چھُ یا دود، تیٚلہِ ٲس زَنان آسان جنٛگلَس گژھان، اَتہِ ٲسۍ اَنان بٔڑۍ ٹھیلہٕ، شامَن ٲس بَناوان ژِنہِ۔ اَہَن، بہٕ چھَس ماڈٲرٕن زمانٕچ زنان، ژےٚ کیٛاہ گوٚوُے؟ اَدٕ پرٛار وۄنۍ حالا، یِم بٲے چٲنۍ ما سوزن پتہٕ وۄنۍ، پتہٕ کوٚت ژھٕنن؟ تِم نا سوزنَے یِہُس ناو، تِمو دوٚپ، اَسہِ چھی نہٕ پانَس، أسۍ کَتہِ اَنو؟ ناے، بہٕ چھُس دَپان خبر دَزٮ۪ن کَرن ما۔ تو دوٚدکھا، دوٚدیو یہِ مَلکَن، پیٚیو ترٛٹھ۔ ہے، زہر باد کوٚرنُے، تِم گژھِ نہٕ مےٚ ژِنہِ ضایع، تیُتھ زَن تہِ نہٕ اَسی ٹھیلہٕ چھِ۔ مَلہٕ مٔہنِیو تھوٚد گژھان ژِنہِ۔ اَنہٕ کَتہِ دی؟ دُکان پٮ۪ٹھ اَنہٕ مٔلۍ کیٛاہ حظ یہِ؟ بس اورَے چھِ کٕنان کَڑٕ وٲلۍ وۄنۍ ژِنہِ، اورَے بدلو ساروٕے وۄنۍ۔ یہِ کَتہِ یی راجہِ کھۄر؟ سُہ آسی اَپارِ۔ بس تٔمِس کیٛاہ زٕلہٕ بہٕ دَنٛد آز تٔتھی، تٔمِس ژھٕن بہٕ کرٛٮ۪ہنہٕ مازَس شرٛاکھ تُلِتھ۔ نَے بَے بُڈٕ اوس مےٚ نَے کوٚٹھٮ۪ن وۄنۍ رفتارٕے۔ وۄنۍ چھُنہ یہِ میون اِنصاف، میون زہر باد کوٚر یہِ بایہِ تۄہہِ بٔتۍ وٕنۍ نکوٲرِس منٛز۔ نو پانَے ووٚنُس، میون چھُنہٕ سُہ ماننٕے۔ بس تٔمِس پھٕٹراو بہٕ تُرٛہُر آز تٔتھی۔ وۄتھ۔ رَٹ ییٚتھی۔ گوٚبریا۔ گوٚبریا، نو، یہِ کُکُن چھےٚ کانٛگٕر کٔرمٕژ؟ یہِ آس یَتھ پٮ۪ٹھ تھاوُن ہۄتھ۔ گوٚبُر۔ ہے، کوٚرنِیو زہر بادُن دود۔ ژٕ ما اوسُکھ یہِ بیوٚن درٛامُت؟ ژےٚ سۭتۍ پٔتلہٕ ؤتلہٕ اوٗرۍ ژٲنِتھ، یَتھ اوس زہر باد لگان۔ ہَے، ژےٚ مَلہٕ کُلۍ موتھ نیُن تھپھ کٔرِتھ۔ یِم کوٚت چھِتھ اَنِتۍ پَنِتۍ اوٗرۍ پَکنٲومٕتۍ؟ تُلو تھوٚد وۄتھ۔ تھوٚد زہر باد کٔرنِیو۔ کھو جوٗس اوسُس بہٕ چٮ۪وان کُنُے زوٚن۔ تٔمِس دِیِو کھانٛسہِ پیوٚو ڈۄٹھ۔ اے زہر باد چھُے، بیٚیہِ چٮ۪کھ جوٗس۔ تھَو پتھر ژھٕن، پتھر ژھٕن۔ کیٛاہ حظ یہِ؟ یَمہٕ سۭتۍ چھُے بہٕ مُتھٕر کران۔ وۄنۍ کوٚر مےٚ کھو جاناوار، تھُو، تھُو، تھُو۔ اے زہر بادُن دود کوٚر مےٚ۔ وٕچھ اَتھ مَزٕ۔ ژےٚ تَلٕے کیٛاہ چھُس بنومُت سورُے؟ اورٕ چھُ شیٖن پٮ۪وان، مےٚ دوٚپ بہٕ تھاوٕ وٕشنیر کٔرِتھٕے۔ وۄنۍ چھُ ژورِ ریٚتۍ نیرُن نٮ۪بر۔ وۄتھ تھوٚد لَگیو خان چاچَس نِش گژھ۔ بہٕ نہ گژھَے نہٕ۔ ہتو یوٚتتھس چھُ گژھُن۔ تٔمِس کیٛاہ حظ کَرُن؟ ژِنہِ ہا اَنٮ۪کھ تَتہِ ژِنہِ۔ ہتو گٔے سو ژِنہِ، بہٕ نہ نیرے اور۔ تو بہٕ ہاو تِمے ڈیکُل دٲرِتھ ڈیکس، بہٕ ہاو پھاٹناوے ڈیکہٕ۔ ہتو او یار، کیٛاہ واتہِ تِمن مِس پٔتلہٕ، بہٕ ہا کرٕ کُنہِ، بہٕ ہا تھاوٕ کَلہٕ أتھۍ منٛز ژھٹھ ژھٹھ کٔرِتھ۔ ہے زہر بادُن دود کٔرنٕے، مٲلِس چھُ وۄتھان واپس۔ اَدٕ ییٚمہِ گرٕ بَر نیٖرِتھ نیر ترٛوہُر پھٔٹِتھ نی نٮ۪بر کَنہِ۔ نو مےٚ کَتھ کیُتھ بُڈٕ پانَس۔ مےٚ کَس کیُتھ چھُ زہر۔ زہر باد۔ کھچرا۔ کٔرنٕے یہِ زہر باد واتناو۔ نو لُکھ ہے کانٛگٕر تَپان پھٮ۪رنَس تَل، ژےٚ کوٚت چھَتھ کَژھن بَرِمَژ یِم؟ ژور پانٛژھ کامہِ کَمر کَران یِکوَٹَے۔ کیٛاہ حظ یہِ؟ اَکھ چھَم تۭر پھَٹان کَتھو کِنۍ۔ شیٖن چھُنو پٮ۪وان نیٚبرٕ کِنۍ۔ یہِ چھُ جِم تہِ کَران۔ اے زہر باد، تے جِم کَرَکھ دٔدی نہٕ کَژھ وَژھ کرٛٮ۪ہنہٕ ماز آوٕے نہٕ یَپٲرۍ نیٖرِتھ، تیٚلہِ چھُس نہٕ کِہیٖنۍ۔ بہٕ نہ نیرَے یور۔ اے زہر باد۔ مےٚ آو تھوٚمُت ترٛٲیِتھ ژورَن رٮ۪تَن خٲطرٕ۔ بہٕ نیرَے مارچَس یا اپریلَس منٛز۔ بہٕ یِمَے نہٕ اورٕ تورٕ کینٛہہ۔ اورٕ نیرَکھ گۄلہِ مارچَس یا اپریلَس منٛز۔ وۄنۍ یی وۄنۍ۔ دَپان کٔرنی۔ اے، رَٹنی نہ تھَنہٕ وٲلۍ أنٛدرٕ کَنہِ یی برٛٮ۪کنی۔ رَٹنی کینٛہہ قتل ذِمہٕ۔ یِم کَران۔ زہر باد کٔرنی یو۔ نو شیٖن پیوٚو یوٗتاہ کُلٮ۪ن پھُچہِ لنجے، لگیو گنجے بالیارو۔ آوکھو بنڈٕ بنڈ کوٚرنیو ٹاٹا، آوکھو باٹا چپٕنے پے۔ سلام بوزیو۔ وعلیکم السلام۔ کیٛاہ دٔلیٖل چھُو؟ ٹھیٖک، تُہۍ چھِوا؟ سَتھ چھِو؟ نارٕ ترٛٹھ چھےٚ مےٚ تہِ وَننہٕ۔ بَٹ چھِو؟ أسۍ چھِو مُسلمان۔ کیٛاہ چھُو؟ مُسلمان۔ اچھا، کیٛاہ دٔلیٖل اَکھ چھُو؟ او، بس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ او، سَٹ، سَٹ، کِہیٖنۍ نہٕ، نار لوٚگ سارسٕے۔ کیٛاہ حظ یہِ؟ او، دوٚد۔ اَدٕ دَزنَس منٛزٕے چھُ فٲیدٕ بیکلا۔ صاف گوٚوا؟ تورٕ چھا بیٚیہِ سٲری ٹھیٖک؟ سٲری ٹھیٖک، سٲری سَٹ۔ رحیٖمہ چھا سۄ نۄش ٹھیٖک؟ سَٹ چھُ۔ ہے، نارٕ ترٛٹھ ؤسِو۔ زیادٕ چھُ پَتہٕ کَران کھُتُک کھُتُک۔ ژٕنہِ وٕنہِ اَنیا؟ آ، شےٚ بۄہرِ۔ ہاں؟ شےٚ بۄہرِ۔ کیٛاہ، کیٛاہ؟ 6 بۄہرِ۔ اچھا، 6، 6۔ 6۔ اَوا، اَے چھِ گژھان یہِ زہر باد کٔر نہٕ یہِ۔ کیٛاہ چھِ کَران؟ کیٛاہ چھِ آز ریٹھا؟ 600 رۄپیہِ۔ ہے، نارٕ ترٛٹھ چھے نٔو پرُس ہے، تُہۍ 200 ٲسِو کٕنان۔ 600 رۄپیہِ آنلی۔ رَٹُن چھُ رَٹ، نہ چھُ رَٹُن تہٕ سَٹ۔ نو، مےٚ نہ چھُ تران فِکرِ 600، ییٖتِس کیٛاہ نوٚو رۄپیَن 50 بَنہِ ژِنہِ ٹھیلہٕ۔ او، تُہٕنٛدِس چیٖزَس ہے کھسی، سٲنِس چیٖزَس کھسی نا۔ نو، زہر باد کوٚر مےٚ، یِم کٕمَن کُرکُرٮ۪ن چھِ یِم ژِنہِ بَنان؟ یِم چھِ بَنان یارٮ۪ن۔ او، بَناو تیٚلہِ پانَے۔ دوٚپ، نیر وۄنۍ، وۄنۍ ہے، یِمَن چھَتھ وَنان ریٹ کَم پَہَن۔ 600 رۄپیہِ۔ نو، 600 بۄن وَسہِ نا بَے۔ 610 رۄپیہِ۔ ہے، زہر باد کوٚر مےٚ، وَلہٕ بہٕ ہا دِمَے لَگہِ نو، شےٚ بۄہرِ چھُو۔ شےٚ بۄہرِ؟ گوٚو 6 6 12 6 18 6 1400۔ 1400 رَٹھ چھے چٲنِس حِسابَس۔ 1400 وَلہٕ بہٕ دِمَے۔ دی، دی۔ وٕنکٮ۪سٕے نِکھا کِنہٕ بیٚیہِ ساتہٕ؟ بۄہرِ چھُنہ سُہ۔ ہے، زہر باد چھُے بۄہرِ منٛز کیٛاہ نِتھ؟ رۄپیہِ۔ گوٚو دۄہَس چھُس واریاہ ووٚٹمُت، ہاں؟ کیٛازِ نہٕ؟ تہٕ لَگے بہٕ تھاوَے تیٚلہِ ژٕ نِکھ شےٚ بۄہرِ، مےٚ تیٚلہِ باقٕے چھُ ٹھیٖک۔ اَوا، باقٕے تہِ ٹھیٖک۔ تَتہِ چھُوا تِم نۄشہِ وۄشہِ سارے ٹھیٖک؟ سارے ٹھیٖک۔ تِمَن ؤنۍ زِ میٛانہِ طرفہٕ سلام۔ اوہ، بہٕ ترٛاوَکھ وۄنۍ کلام پٮ۪ٹھ۔ ہے، زہر باد۔ نیرو۔ سلامٕے وَنیٛاوٕے۔ سکوٗل منٛز بیلو گٔے درٛاوکھو ریٖسَس، وَلو بِہِو پیٖسَس، بالہٕ یارو لَگے بالہٕ یارو۔ زہر باد پیٚیہِ چھے ہوٚتہِ مول اوسُے پَران سکوٗل۔ اَنہِ تو ژٕنہِ۔ اوہا، یہِ ہاے اوسُے خان آمُت، اوسُے نا اَپارِ رَتھا، یہِ چھُ تُلان سُہ شور، سَٹ چھُ، بَل چھُ، کَل چھُ۔ اَدٕ کیٛاہ، اَتہِ آسہٕ کرٛٮ۪کہٕ گژھان زورٕ زورٕ، یہِ ہیٚژاہ مےٚ وَنُن، اَتہِ کُس اوس؟ یہِ ہاے اوسُے یِہوٚے خان صٲب۔ اچھا، دوٚپنی، ٹھیٖک۔ أمۍ أنۍ بِچٲرۍ چھِ یِم ژٕنہِ شےٚ ٹھیلہٕ۔ وۄنۍ کَتہِ دِژ نَے یہِ ہسا یہِ ژٕنہِ ٹھیلہٕ کَتہِ دیُت؟ تہٕ یہِ ہسا چھُ 600 ژٕنہِ ٹھیلہٕ۔ ہاو؟ 600۔ 6 تہٕ 6 12 چھِ، ییٖتِس اَسہِ ژٕنہِ ہٮ۪تھ، تیٖتِس آسو أسۍ نٮ۪برٕ بِہِتھ، بیٚیہِ چَمہو توٚت تاپھ۔ مےٚ باسان گژھوٕے نٮ۪بر نٔو۔ وۄنۍ ہے گژھکھ گولہِ بٕج نیرِ، شیرن منٛز کانٛگڑا کانٛگڑا وٕچھِ ژٕنٮ۪ن ٹھیٖکھٕے چھا۔ اچھا تُل تُل ٹھیٖک ہو چھُ، بہٕ ہاو شیرے کانٛگڑِ تیٚلہِ، ٹھیٖک چھا؟ اوہے نظر دِکھ سُلہِ گۄڈٕ، بہٕ تَرے یَپور، مےٚ چھِ کانٛگڑ اَکھ توٚتھُے، یَتھ لوٚگ مۄکلٕنۍ۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ۔ نو آوکھو بنڈ بنڈ، بنڈ گوٚو۔ میری جان میرے گھر کل، میرا انتظار۔ دوٚپمَے ژٕنہِ أنۍ زِ، ژٕنہِ چھے نہٕ ژٕنے۔ کینٛہہ نہ چھُنہٕ پرواے، نٔے ژٕ کیٛازِ چھَکھ پریشٲنی بران؟ ہی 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 ہانس دے میرے کیا کے پاپا، ہی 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 ہانس دے۔ یہِ زہر باد۔ کیٛاہ حظ چھُ؟ جانور۔ یہِ چھُ کھارس پیوٚو ڈاٹھ۔ شیٖن پیوٚو یوٗت۔ شیٖن پیوٚو یوٗتاہ کُلٮ۪ن پھٕچہِ لنجے، لگیو گنجے بالیا۔ چھُ کر ژٕنہِ أنۍ تھو کینٛہہ؟ شےٚ بۄہرِ۔ ہاں؟ شےٚ بۄہرِ۔ کیٛاہ شےٚ؟ شےٚ بۄہرِ، شےٚ۔ کیٛاہ حظ؟ شےٚ، شےٚ۔ کیٛاہ؟ شےٚ، 6۔ شےٚ بۄہرِ؟ گوٚو 6 6 12 6 18 6 1400۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھِ ویڈیو آسہِ تۄہہِ پسند آمُت۔ پسند یِنس سۭتۍ سۭتۍ چھِ أسۍ ہر کُنہِ ویڈیوس منٛز پننٮ۪ن ٹاپ فینن ہُنٛد ناو ونان۔ تہٕ أزِکۍ ٹاپ فین چھِ طارق بٹ، توصیف حسین، عابد گنایی، ملک فرحان تہٕ رُتبہ جان۔ رُتبہ جان چھِ سرینگر پٮ۪ٹھ۔ باقٕے یِم تہِ چھِ، یِمو چھُنہٕ پنُن ایڈریس لیوٗکھمُت کینٛہہ۔ پنُن ایڈریس ٲسِو مینشن کران، تاکہِ أسۍ ہٮ۪کو تُہُنٛد ایڈریس تہِ ؤنِتھ ویڈیوس منٛز سۭتۍ سۭتۍ۔ باقٕے ییٚمہِ پتہٕ کیٛاہ ویڈیو چھُو تۄہہِ وٕچھُن، تَمہِ خٲطرٕ تہِ کٔرِو تُہۍ بۄنہٕ کَنہِ کمنٹ، نیکسٹ ویڈیو کیٛاہ چھُو تۄہہِ وٕچھُن۔ بِلکُل۔ تہٕ باقٕے چھِ اَسہِ اُمید یہِ ویڈیو آسہِ تۄہہِ واریاہ پسنٛد آمُت۔ دِیِو نٔیِس ویڈیوس تامَتھ اِجازت۔ اللہ حافظ۔